ذاتِ پاکِ حضرتِ۔ یِتھ کٔنۍ زن نبی پاک علیہ الصلوۃ والسلام واریاہس کالس روزدر روٗدۍ، واریاہس کالس طویل۔ یِم ٲسۍ نہٕ نہ شامس کھٮ۪وان، نہ ٲسۍ دۄہس کھٮ۪وان، راتس کھٮ۪وان۔ صحابو دوٚپ، ظٲہرا چھُ حُکم آمُت یِہوٚے۔ صحابو دوٚپ، ظٲہرا چھُ حُکم یی آمُت، نہ کھیوٚن تہٕ نہ چیوٚن۔ یِمو تہِ لوگ کینٛژن دۄہن یی کرُن، یہِ کران اوس محمد۔ کیازِ یِمن اوس نا محبت، یِمن اوس ایمان، یِم ٲسۍ نبی پاک علیہ الصلوۃ والسلامس سۭتۍ واہلانہ محبت کران۔ یِمو تہِ لوگ یی کرُن، یِم گٔے تھوڑا کمزور۔ کیٛاہ گٔے؟ حضور علیہ السلامن پیٚیہِ نظر۔ دوٚپنکھ، اے میانیو یارو، دلیل وجہ، تُہۍ کیازِ گٔیوٕ کمزور؟ وجہ کیٛاہ گٔے؟ دلیل کیٛاہ گٔے؟ یِم ؤتھۍ واپس برٛونٛہہ ٹاٹھۍ نبی علیہ الصلوۃ والسلام۔ فدا ٲسۍ نَے سون مول، فدا ٲسۍ نَے سٲنۍ موج۔ اے نبی علیہ الصلوۃ والسلام، اسہِ حض وُچھوٕ تُہۍ واریاہس کالس نہ شامس کھٮ۪وان تہٕ نہ دۄہس کھٮ۪وان تہٕ نہ راتس، نہ دۄہس، نہ کانٛہہ چیٖزٕے۔ حضور علیہ الصلوۃ والسلام ووٚن یِمن پننٮ۪ن یارن، اے میانیو یارو، ایکم مثلی، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ تۄہہِ منٛز؟ اَتہِ اوس حضرت علی المرتضیٰ تہِ بِہِتھ، ییٚمِس نبی پاک علیہ السلامن کوٚر بیان، دوٚپُن، انا مدینۃ العلم وعلی بابها۔ حضورن کوٚر بیان، بہٕ چھُس علمِ شہر، امہِ علمِ شہرُک دروازٕ چھُ حضرت علی۔ حضورو فرموو، انا دار الحکم، ہتا بہٕ چھُس حکمتُک گرٕ، وعلی بابها، امہِ حکمت کہِ گرُک دروازٕ چھُ میون علی۔ یہِ گژھِ ہا کھڑا، یہِ دپہِ ہا، محمد صلی اللہ علیہ وسلم، تۄہہِ فرموو، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ بہٕ چھُس نہٕ حض یا رسول اللہ۔ مگر أمۍ دیُت نہٕ اورٕ یہِ جواب، أمۍ تھٲو پنٕنۍ گردن بۄن کُن، أمۍ تھوو پنُن سرِ مبارک بۄن کُن، یہِ کوٚرُن نہٕ جُرأت کینٛہہ۔ بہٕ وَنہٕ محمد رسول اللہ، بہٕ حض چھُس ژےٚ ہیوٗ۔ ہتا میانہِ یارا، اَتہِ حض چھُ جلیل القدر صحابہ بِہِتھ، اَتہِ چھُ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚمِس نبی پاک علیہ السلامس ووٚن، لو کان بعدی نبی، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ، لکان عمر، سُہ آسہِ ہا حضرت فاروق۔ ہاے ہاے ہاے۔ أمۍ تہِ تُل سرِ مبارک بۄن کُن، یہِ تہِ گوٚو نہٕ کھڑا حضور علیہ الصلوۃ والسلامس یہِ وننہٕ خٲطرٕ۔ اَتہِ اوس حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ تہِ بِہِتھ، ییٚمِس نبی پاک علیہ السلام چھُ فرمان، اے میانہِ صدیق، سارنٕے ہُنٛد احسان وول نبی پاک علیہ السلامن دُنیاہسٕے منٛز نکھٕ، مگر چون احسان والہِ پروردگار روزِ محشرس منٛز نکھٕ۔ اللہ، یِم جلیل القدر صحابہ، یِم سٲری یار چھِ بِہِتھ، حضور چھُ ونان یِمن، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ کٲنٛسی کٔر نہٕ جُرأت، یِم ونہٕ ہن، أسۍ چھِ تۄہی یا رسول اللہ۔ مگر حضور علیہ السلام ووٚتھُکھ، میانیو یارو، مےٚ کُن مہٕ وٕچھِو، مےٚ چھُ پانے کھیاوناوان ذاتِ پاکہِ حضرتِ۔ مےٚ کُن مہٕ وٕچھِو، مےٚ چھُ کھیاوناونہٕ یِوان ذاتِ ذوالجلال حضرتِ۔ یعنی سُے رۄب چھُم کھیاوناوان تہٕ چاوناوان۔ تُہۍ مہٕ کٔرِو مےٚ سۭتۍ ایمان۔ تۄہہِ کیٛازِ کوٚروٕ پنُن پان کمزور؟ اے میانیو یارو، اے میانیو جان نثارو، ییٚلہِ یِمو منافقو کوٚر بیان، یِم ٲسۍ اتہِ نیران، پتہٕ ٲسۍ یِمن شیطانن نِش گژھان۔ وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ، ییٚلہِ یِم شیطانن نِش ٲسۍ گژھان، یِم ٲسۍ تِمن ونان، قَالُوا إِنَّا مَعَكُمْ، أسۍ چھِ تۄہی سۭتۍ۔ أسۍ چھِ، ہُتہِ آیہِ ہُمِس وننہٕ نبی پاک علیہ السلامس، أسۍ چھِ ژےٚ سۭتۍ۔ اتہِ درٛاے نٮ۪بر، وۄنۍ گٔے ابو جہلس، اتہِ کیٛاہ ووٚنُکھ أمِس؟ أسۍ چھِ۔ کمو ووٚن؟ منافقو۔ کمو ووٚن؟ منافقو۔ ییٚلہِ یِم أنٛدرٕ نٮ۪بر درٛاے، اتہِ کیٛاہ ووٚنُکھ؟ بیٚیہِ قرآن کران بیان، انما نحن مستہزئون۔ یِم ؤتھۍ واپس۔ دوٚپُس، ہتہٕ حض، أسۍ یِمن أنٛدرٕ آیہِ ؤنِتھ، أسۍ چھِ تۄہی سۭتۍ، أسۍ ٲسۍ تِمن کران مذاق۔ أسۍ ٲسۍ تِمن کران مذاق۔ کٔمِس کوٚرُکھ؟ جناب محمد۔ مذاق کٔمِس کوٚرُکھ؟ ایمان والٮ۪ن۔ ٹھٹہٕ کٔمِس کوٚرُکھ؟ جناب محمد رسول اللہ۔ سورہ منافقینس اندر کرن پروردگار بیان، دپان، اذا جاء، یہِ گوٚو سورہ بقرہ، وۄنۍ چھُ ہُپٲرۍ سورہ منافقون، قرآن کران بیان، اذا جاءك المنافقون قالوا، اے نبی علیہ الصلوۃ والسلام، ییٚلہِ منافق چھِ چٲنِس دربارس منٛز یِوان، ییٚلہِ یِم چٲنِس دربارس منٛز چھِ یِوان، ییٚلہِ یِم اوٚت چھِ واتان، یِم کیٛاہ وَنان؟ قالوا نشهد إنك لرسول الله۔ یِم چھِ دَپان، اے نبی، أسۍ چھِ گوٲہی دِوان، ژٕ چھُکھ خۄداے سُنٛد رسول۔ کم چھِس وَنان؟ یِمو ووٚنا اَپُز کِنہٕ پوٚز؟ یِمو ووٚن بظٲہِر پوٚز۔ بظٲہِر کیٛاہ ووٚنُکھ؟ پوٚز۔ دوٚپُکھ، ہے، أسۍ حض چھِ گوٲہی دِوان، ژٕ چھُکھ خۄداے سُنٛد نبی، چھُنا خۄداے سُنٛد رسول۔ مگر یِم چھِ یہِ وَنان کَمہِ سۭتۍ؟ یِم چھِنہٕ دِلہٕ وَنان یہِ، نہ، یِم چھِنہٕ یہِ دِلہٕ وَنان۔ اگر یِمو یہِ دِلہٕ وَنہِ، تیٚلہِ وَنہِ ہا پروردگارِ عالمیٖن یِمن، یِمے گٔے جنتٕکۍ وٲرِث۔ مگر یِم چھِنہٕ دِلہٕ وَنان یہِ، یِم چھِ کَمہِ سۭتۍ وَنان؟ یَتھ چھُنہ دود۔ مرضهم فزادهم الله۔ اتھ دلس چھُ کیٛاہ؟ دود۔ فزادهم الله مرضا، في قلوبهم مرض فزادهم الله مرضا۔ اتھ چھُ دود۔ امہِ منٛز چھنہٕ یہِ آواز کھسان۔ یہِ کتہِ پٮ۪ٹھ چھِ کھسان؟ یہِ چھِ زیوِ پٮ۪ٹھ کھسان۔ یِم چھِ ونان، اذا جاء، قرآن کران بیان، اذا جاءك المنافقون۔ اے نبی، ییٚلہِ یِم منافق چھِ ژےٚ نِش یِوان، کم؟ یِم کیٛاہ چھِ وَنان؟ قالوا نشهد، أسۍ چھِ دِوان گوٲہی، إنك لرسول الله، ژٕ چھُکھ کٔمۍ سُنٛد رسول؟ خۄداے سُنٛد رسول۔ بہٕ تہِ کیٛاہ وَنان؟ خۄدا ووٚتھ زور واپس۔ دوٚپُن، میانہِ محبوب علیہ الصلوۃ والسلام، وَلہٕ بہٕ وَنَے یِم کیٛاہ چھِ۔ والله يعلم، بہٕ چھُس زانان، بہٕ چھُس، مےٚ چھُ علم، مےٚ چھِ پتہ، إنك لرسول، اے نبی، ژٕ چھُکھ میون رسول۔ یہِ چھِ مےٚ پتہ، ژٕ چھُکھ میون رسول۔ یِم کیٛاہ وَننَے، ژٕ چھُکھ خۄداے سُنٛد رسول، مےٚ پتہٕے چھِ۔ مےٚ چھِ پتہٕے ژٕ چھُکھ میون رسول۔ مگر وۄنۍ وَنَے بہٕ یِمن متعلق یِم کیٛاہ چھِ۔ وۄنۍ وَنَے بہٕ یِمن متعلق یِم ژےٚ آیہِ وَننہِ، ژٕ چھُکھ خۄداے سُنٛد رسول، حقیٖقت وَنَے بہٕ ژےٚ یِم کیٛاہ چھِ۔ قرآنِ کریٖم کرن بیان، رب فرماوان، والله يشهد، اے نبی علیہ الصلوۃ والسلام، وۄنۍ چھُسے بٕے گوٲہی دِوان، إن المنافقين لكاذبون۔ یِم منافق چٲنِس دربارس منٛز آیہِ وننہِ، اے محبوبہ، دراصل چھِ یِم اپزٲرۍ۔ دراصل چھِ یِم اپزٲرۍ۔ اے میانہِ نبی علیہ الصلوۃ والسلام، یِم چھِ اپزٲرۍ۔ أتھۍ منافقین، سورہ منافقونس اندر فرماوان پروردگار، دپان محبوبہ، وَإِذَا رَأَيْتَهُمْ تُعْجِبُكَ أَجْسَامُهُمْ۔ اے میانہِ نبی، ییٚلہِ تُہۍ یِمن کُن نظر ترٲیِو، ییٚلہِ تُہۍ یِمن کُن، کمن کُن؟ منافقن کُن۔ عبداللہ ابن ابی اوس تیُتھ خوٗبصوٗرت، کیٛاہ اوس؟ أمِس ٲس تِژھ شکل، یِم أمِس پیروکار ٲسۍ منافقن، تِمن تہِ ٲس شکل واریاہ رٕژ۔ تِمن تہِ اوس وضاقتہ واریاہ، تِمن تہِ اوس ریش واریاہ رُت، تِم تہِ ٲسۍ واریاہ رٕتۍ سرمہٕ ملان، سرمہٕ ملان۔ وضاقتہ اوس تِمن بہتریٖن۔ قرآن کران بیان۔ دوٚپنس، اے نبی علیہ الصلوۃ والسلام، وَإِذَا رَأَيْتَهُمْ تُعْجِبُكَ أَجْسَامُهُمْ۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، ییٚلہِ تُہۍ تِہنٛدٮ۪ن جسمن کُن نظر ترٲیِو، ییٚلہِ تُہۍ، تۄہہِ چھا کتھ تران فکرِ؟ ییٚلہِ تُہۍ تِہنٛدٮ۪ن جسمن کُن کیٛاہ ترٲیِو، تِم باسن تۄہہِ واریاہ بٔڑۍ دیندار۔ تِم باسن تۄہہِ، تِمن آسہِ وضاقتہ تمی آیہِ۔ ژٕ دپکھ تِمن چھُ نوٗر وسان۔ مگر أنٛدرٕ چھِ پھٲسۍ۔ ژٕ دَپَکھ یِمَن چھُ سجدٕ سۭتۍ گٔمٕتۍ نِشانہٕ کَمَن؟ ڈٮ۪کَن، مگر أنٛدرٕ چھِ پھٲسۍ۔ ایمان چھُ محمد، یہِ چھُنہ مانُن؟ ژٕ حض وٕچھکھ یا رسول اللہ، قرآن کران، سورہ منافقونس اندر کران بیان۔ دپان میانہِ نبی، ییٚلہِ ژٕ تِمن کُن نظر تراوکھ، بظٲہِر آسن تِم واریاہ خوٗبصوٗرت، تِمن آسہِ واریاہ خوٗبصوٗرتی، یِم تِمن مانن وٲلۍ آسن، تِمن تہِ آسہِ خوٗبصوٗرتی۔ دوٚپنس، جب تم انہیں دیکھو تو ان کے جسم تمہیں خوشنما معلوم ہوں گے۔ اے نبی، تِم یِنو تۄہہِ بڑٕ بہتریٖن لبنہٕ۔ ییٚلہِ تِم کلام آسن کران، ییٚلہِ تِم کم؟ منافق۔ ییٚلہِ تِم کلام آسن کران، یہِ کلام آسہِ تِہُنٛد واریاہ نرمی ہُنٛد۔ کیٛاہ آسہِ؟ یہِ آسہِ نرمی ہُنٛد کلام، یہِ آسہِ واریاہ عاجزی ہُنٛد کلام۔ یہ میں نہیں کہتا، قرآن کہتا ہے۔ تِمن ہُنٛد کلام آسہِ واریاہ نرم کلام۔ تِم آسن نرمی سان پالیسی بناوان، تِم آسن نرمی سان نبی کریم علیہ الصلوۃ والسلامن ہُنٛد محبت دِلو منٛز نٮ۪بر۔ تِم آسن نرمی سان پیش یِوان۔ لُکھ آسن دپان اصل دیندار چھِ، لُکھ دپان اصل دیندار چھِ، مگر یِمن ترِ نہٕ فِکرِ، یِم کتھ چیٖزس چھِ اسہِ ڈاکہٕ، یِمن ترِ نہٕ فِکرِ۔ مگر ہُپٲرۍ چھِ یِم کیٛاہ کران؟ مذاق۔ ہُپٲرۍ چھِ کیٛاہ کران؟ مذاق کران۔ ہُپٲرۍ چھِ یِم ٹھٹھٕ کران۔ ہُپٲرۍ چھِ یِم دھوکہٕ دِوان۔ اما کٔمِس؟ دوٚپُکھ پننِسٕے پانس۔ یِم دِن نہٕ دھوکہٕ خۄدایس، یِم دِن نہٕ دھوکہٕ رسوٗلِ خۄدایس، بلکہِ چھِ یِم دھوکہٕ کٔمِس دِوان؟ اللہ تعالیٰ کران بیان، دپان یِم کیٛاہ مذاق کران؟ اللہ یستہزئ بہم ویمدہم فی طغیانہم یعمہون۔ اے نبی علیہ الصلوۃ والسلام، یِمو تۄہہِ سۭتۍ مذاق کوٚر، بیٚیہِ یِمو ایمان والٮ۪ن سۭتۍ مذاق کوٚر، ان قریب دی یِمن امیُک بدلہٕ کُس؟ ژٕ مہٕ گژھ غمگیٖن یا رسول اللہ۔ یِتھ پٲٹھۍ سُہ ولید بن مغیرہ آیے در خدمت جناب محمد رسول اللہ، أمۍ کٔرۍ عٲب بیان، أمۍ ووٚن اَکُے لفظ جناب محمد رسول اللہ۔ کیٛاہ ووٚنُن؟ اَکُے لفظ ووٚنُن کائنات کِس پیغمبر علیہ الصلوۃ والسلامس۔ کیٛاہ لفظ ووٚننس؟ دوٚپنس، اے نبی، ژٕ ہسا چھُکھ مجنون۔ کیٛاہ ووٚننس؟ گوٚو منافقن ہٕنٛز زبان کٕہٕنٛز زبان چھِ؟ کٲفرن ہٕنٛز زبان چھےٚ نا؟ تِم تہِ ٲسۍ حضوٗرس ونان، ژٕ کیٛاہ چھُکھ؟ مجنون تہٕ دیوان۔ ییٚلہِ تِمن ووٚنُکھ، تُہۍ أنِو ایمان، تِمو کیٛاہ دوٚپ؟ أسۍ انوٕ تِمنٕے بیوقوٗفن ہٕنٛدۍ پٲٹھۍ ایمان۔ یعنی صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن پٲٹھۍ انوٕ أسۍ ایمان؟ نہ، نہ، أسۍ انو نہٕ ایمان تِمن ہٕنٛدۍ پٲٹھۍ کینٛہہ۔ فرماوان یُتھُے یِمو کوٚر بیان، أمۍ ووٚنُس ولید بن مغیران، کیٛاہ فرمون، کیٛاہ ووٚننس؟ دوٚپُن، ما انت بنعمت ربک بمجنون۔ قرآن کریم کران بیان، ییٚلہِ ولید بن مغیران أمِس ووٚن، اے نبی، ژٕ چھُکھ مجنون، ژٕ چھُکھ دیوان، العیاذ باللہ۔ ہتا میانہِ جوانا، أمۍ ووٚن اَکُے لفظ، قرآن کریمن کٔرۍ 10 عٲب أمِس ولید بن مغیرہ سٕنٛدۍ بیان۔ کٔژ؟ دوٚپُن، میانہِ نبی، أمۍ ووٚنُے ژٕ مجنون، مگر ژٕ مہٕ گژھ پریشان، ژٕ مہٕ گژھ دل ملول یا رسول اللہ، ژٕ مہٕ گژھ دل ملول میانہِ محبوبہ۔ اتھ ووٚنُس پروردگارن، ما انت بنعمت ربک بمجنون۔ اے میانہِ نبی، ژٕ چھُکھ نہٕ ہرگز تہِ مجنون، ژٕ چھُکھ نہٕ ہرگز تہِ مجنون یا رسول اللہ۔ پننِس رب سٕنٛدِ طرفہٕ چھُکھ نہٕ ژٕ ہرگز تہِ مجنون۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، ییٚمۍ ژےٚ مجنون ووٚنُے، ییٚمۍ ژےٚ مجنون ووٚنُے، دراصل چھُ سُہ پانہٕ پاگل، دراصل چھُ سُہ پانہٕ مجنوٗن۔ وَلہٕ بہٕ حض وَنَے میانہِ محبوبہ، ژےٚ مہٕ گژھنَے دِل وۄنۍ رنج یا رسول اللہ۔ وٕچھ، خدا چھُنہٕ یژھان حضور علیہ الصلوۃ والسلامس گوٚژھ دِلہِ مبارک رنج گژھُن۔ اتھ پٮ۪ٹھ دیُتنس انعام، دوٚپُن، میانہِ نبی، بلکہِ چھُکھ ژٕ، وَإِنَّ لَكَ لَأَجْرًا غَيْرَ مَمْنُونٍ۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، اور یقیناً تمہارے لیے ضرور بے انتہا ثواب ہے۔ ژےٚ دی واریاہ بوٚڑ ثواب، اے میانہِ محبوب علیہ الصلوۃ والسلام، مہ گژھ ژٕ دِل پریشان، مہ کر ژٕ پنُن دِل غمگیٖن یا رسول اللہ، کیازِ وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ اے میانہِ محبوبہ، ژےٚ چھِی ربن کٔرمٕتۍ خلقِ عظیٖم عطا۔ ژٕ بیٚہنووُکھ پروردگارن خلقِ عظیٖمس پٮ۪ٹھ یا رسول اللہ۔ أمِس چھُ دِل دِہی دِوان کُس؟ ذاتِ پاکہِ حضرتِ۔ کتھ لفظس پٮ۪ٹھ ہُم ووٚن، یہِ چھُ کیٛاہ؟ امہِ سۭتۍ گوٚو دِلہِ مبارک رنج جناب محمد۔ اورٕ ووٚتھُس پروردگار، اے نبی، أمۍ ووٚن نَے ژےٚ، چانہِ بدلہٕ دِمہٕ جواب بہٕ۔ ییٚمۍ ژےٚ ووٚننَے، وۄنۍ وَنے بہٕ اصل مےٚ سُہ کیٛاہ چھُے۔ وۄنۍ وَنے بہٕ اصلی سُہ کیٛاہ چھُے۔ أمۍ سٕنٛدۍ 10 عٲب، نو عٲب کٔرۍ بیان گۄڈٕ نبی پاک علیہ الصلوۃ والسلامن، مگر ونن وول چھُ ذاتِ پاکہِ حضرتِ۔ ییٚلہِ نو عٲب بیان کٔرِن، ییٚلہِ یِم نو عٲب أمۍ پانس منٛز وٕچھ، ییٚلہِ یِم نو چیٖز أمۍ پانس منٛز وٕچھ، دوٚپُن، نو چھِ مےٚ منٛز۔ یہِ چھُ اَپزیور تہِ، یہِ چھُ دھوکہٕ باز تہِ، یہِ چھُ وعدٕ خلٲفی کرن وول تہِ، یہِ چھُ شراب چٮ۪وان وول تہِ، یہِ چھُ تمام چیٖز۔ ییٚلہِ یِم نو عٲب بیان کٔرۍ، اتھ منٛز آو اکھ عٲب سُہ، یُس نہٕ أمِس پانس تہِ پتہ ٲسٕے، یُس نہٕ أمِس پانس تہِ پتہ ٲسٕے۔ کیٛاہ عٲب؟ دوٚپنس، عُتُلٍّ بَعْدَ ذَٰلِكَ زَنِيمٍ۔ اے نبی علیہ الصلوۃ والسلام، ییٚمۍ ژےٚ مجنوٗن ووٚننَے، ییٚمۍ ژےٚ دیوانہٕ ووٚننَے، العیاذ باللہ، یُس ژےٚ اے محبوب علیہ السلام بُرٕ کلام چھُے کران، وَل أمِس وَن ژٕ کیٛاہ چھُکھ پانہٕ۔ حضرت رسول کریٖمن کوٚر بیان، نبی پاکس ووٚن پروردگارن، دوٚپنس، یہِ حض چھُے ولدِ زنا، یا رسول اللہ، یہِ نہ حض چھُے نہٕ پننِس مٲلۍ سُنٛد دراصل کینٛہہ۔ یہِ چھُے نہٕ پننِس مٲلۍ سُنٛد، یہِ چھُے حرام، یہِ چھُے حرامُک۔ اے محبوب علیہ الصلوۃ والسلام، ییٚلہِ ولید بن مغیرہ یِم نو عٲب وٕچھ، دوٚپُن، یِم ہا چھِ مےٚ منٛز، مگر یہِ دٔہِم ٲسٕس نہٕ پتہ۔ یہِ کٔمِس چھِ پتہ؟ بیٚیہِ چھِ أہنٛزِ ماجہِ پتہ، چھَنا؟ ییٚلہِ ولید بن مغیرہ اتہِ نٮ۪بر درٛاو، یہِ ووت پننہِ ماجہِ نِش، دوٚپنس، میٲنۍ موجی، محمد بن عبداللہ صلی اللہ تعالیٰ علیہ وسلمن کٔرۍ میٲنۍ نو عٲب بیان، 10 عٲب کٔرِن بیان۔ نو چھِ مےٚ پتہ، تِم چھِ مےٚ منٛز، یہِ تِمو فرمو، تِم چھِ واقعی مےٚ منٛز، مگر دٔہِم چھَم نہٕ پتہ۔ دوٚپنس، گوٚبرو، دٔہِم کیٛاہ ووٚننَے؟ دوٚپنس، دٔہِم حض ووٚنُے تٔمۍ، ژٕ چھُکھ حرامُک۔ دٔہِم ووٚن تٔمۍ۔ اوٚتام ٲسۍ ولید بن مغیرہ سمجھان، یہِ چھُ قریش خاندان منٛزے۔ اوٚتام ٲسۍ أمِس ونان، أمِس چھُ ظٲہرا مول تہِ، أمِس چھُ ظٲہرا پنٕنۍ یار تہِ۔ مگر ییٚلہِ حضورو ڈِکلیئر کوٚر، ییٚلہِ کائناتٕکۍ پیغمبرن ڈِکلیئر کوٚر، یہِ آو اورٕ نٮ۪بر نیٖرِتھ، یہِ گوٚو پننہِ ماجہِ، أمۍ کٔڑ نیام منٛز تلوار، یہِ تھٲوٕن ماجہِ گردن پٮ۪ٹھ۔ دوٚپُن، موجی بوز، وُنیُک تام یہِ نبی برحق صلی اللہ علیہ وسلمو چھُ فرمومُت، تہِ چھُ حق تہٕ پوٚز۔ تہِ چھُ، مگر أمِس اوس أنٛدرٕ کیٛاہ؟ دود اوس نا، پھٲسۍ ٲس نا۔ مگر وُنیُک تام یہِ أمۍ فرمو، تہِ درٛاو سورُے پوٚز۔ أمۍ ووٚن مےٚ، ژٕ چھُکھ ولدِ زنا، ژٕ چھُکھ نہٕ مٲلۍ سُنٛد کینٛہہ، ژٕ چھُکھ حرامُک، یہِ چھے ژےٚ پتہ، بیٚیہِ خدایس پتہ۔ اگر ووٚنُتھ سیوٚد سیوٚد، ترٛاوَتھ بہٕ یَلہٕ، اگر نہٕ ووٚنُتھ چٲنۍ گردن آسہِ۔ یہِ کٔمِس چھُ وَنان؟ ماجہِ ژایہِ تھر تھر۔ أمۍ ووٚنُس، گوٚبرا، یہ محمد بن عبداللہ نے فرمایا وہی سچ ہے۔ یہِ ژےٚ نبیَن ووٚن نَے صلی اللہ علیہ وسلم، تی چھُ پوٚز۔ دِل رچھنہٕ خٲطرٕ۔ اوٚتام چھُنہٕ یہِ عٲب وُنہِ کٲنٛسی پتہ، مگر ییٚلہِ یِمو انتہا کٔر، ییٚلہِ یِمو انتہاہس پٮ۪ٹھ ستاو جناب محمد رسول اللہ، ییٚلہِ یِمو کنہِ لایہِ رسول کریمس صلی اللہ علیہ وسلمس، ییٚلہِ یِمو مکہٕ منٛز نٮ۪بر کوٚڑ محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ووٚتھُس دوٚپُن، محبوبا، وۄنۍ وَنے بہٕ ژےٚ یِہٕنٛز حقیٖقت۔ وۄنۍ وَنے بہٕ ژےٚ یِہٕنٛز حقیٖقت، ژٕ مہٕ گژھ غمگیٖن، ژٕ مہٕ گژھ غمگیٖن یا رسول اللہ، ژٕ مہٕ ہار ہمت میانہِ محبوب علیہ الصلوۃ۔ دَپان وۄنۍ وَنے بٕے۔ دَپان ماجہِ ییٚلہِ گردن پٮ۪ٹھ تلوار تھٲو ولید بن مغیرہ، موج ؤژھٕس، گوٚبرا، دراصل آ چھے کتھ صحیح۔ دَپان موجی، تیٚلہِ کُہُنٛد چھُس بہٕ؟ تیٚلہِ کُہُنٛد؟ دَپان بوز گوٚبرا، ییٚمِس سۭتۍ مےٚ خانٛدر چٲنِس